السلام علیکم ڈیئر اسٹوڈنٹس، کل ہم نے پڑھا تھا سکوائر۔ سکوائر گوٚو کیٛاہ؟ فار ایگزامپل، ییٚتہِ چھُ 1 سکوائر۔ 1 سکوائر گوٚو 1 ضربِ 1، that is 1۔ 2 سکوائر، 2 ضربِ 2، 2 ملٹیپلائی بائی 2 گوٚو 4۔ 3 square is equal to 9, 3 threes are. 4 square is equal to 16. 5 square, 5 fives are 25. 6 square, 6 sixes are 36. 7 square, 7 sevens are 49. 8 square, 8 eights are 64. 9 square, 9 nines are 81. 10 square, 10 tens are 100. گوٚو یُس یہِ 1 چھُ، یہِ چھُ 1ُک سکوائر، 4 چھُ 2ُک سکوائر، 9 چھُ 3یُک سکوائر، 16 چھُ 4ُک سکوائر، 50 چھُ 5ُک سکوائر، یِتھے کٔنۍ 100 چھُ 10ُک سکوائر۔ وۄنۍ وٕچھو أسۍ آز سکوائر روٗٹ۔ Square root. Square root. ییٚلہِ اَسہِ سکوائر روٗٹ آسہِ کَڑُن، مثال، ییٚتہِ چھُ 100۔ اَمہِ 100ُک سکوائر روٗٹ چھُ 10۔ 100 چھُ 10ُک سکوائر، مگر 10 چھُ 100ُک سکوائر روٗٹ۔ 100ُک سکوائر روٗٹ۔ ؤنۍ تو بہٕ لیکھٕ یِتھ کٔنۍ، روٗٹ 100۔ روٗٹ چھِ کَتھ ڈِنوٹ کَران؟ یہِ چھُ اَمیُک سِمبل روٗٹُک۔ روٗٹ 100 کَتھ برابر چھُ؟ روٗٹ 100 گوٚو سیوٚد 10، root of 10 into 10, that is root of 10 into 10 گوٚو 10 کا سکوائر، سکوائر تہٕ روٗٹ سیوٚد گوٚو 10۔ گوٚو روٗٹ 100 چھُ برابر 10۔ گوٚو یُس 100 چھُ، اَمیُک سکوائر روٗٹ کیٛاہ چھُ؟ 10۔ یا 10ُک سکوائر کیٛاہ چھُ؟ 100۔ وۄنۍ یُس اَسہِ یہِ سکوائر روٗٹ کَڑان چھُ، اَتھ چھِ اَسہِ ترٛےٚ میتھڈ۔ اَتھ سکوائر روٗٹ کَڑنَس چھِ اَسہِ ترٛےٚ میتھڈ۔ ترٛیٚیو میتھڈو سۭتۍ چھِ أسۍ یہِ ہٮ۪کان کٔڑِتھ۔ اَکھ میتھڈ گٔے، تَتھ چھِ وَنان repeated subtraction. Repeated subtraction method. Repeated subtraction method. Repeated subtraction. یِہوٚے 100 لیکھُن۔ 100۔ اَتھ چھُ اَسہِ کَرُن رِپیٖٹِڈ سبٹریکشن گوٚو کیٛاہ؟ یعنی اَتھ چھُ کَرُن اَسہِ سبٹریکٹ آڈ نیچرل نمبرو سۭتۍ۔ گۄڈٕنیتھ وٕچھو أسۍ ساروی منٛز لۄکُٹ آڈ نیچرل نمبر کُس چھُ، سُہ گوٚو 1۔ کَرو گۄڈٕنیتھ ماینس 1۔ 100س والو 1، تَتہِ روٗد 99۔ تَمہِ پَتہٕ وٕچھو دوٚیِم آڈ نیچرل نمبر کُس چھُ۔ 1 پَتہٕ کُس چھُ؟ 3۔ یعنی 1، پَتہٕ چھُ 3، پَتہٕ چھُ 5، پَتہٕ 7، پَتہٕ 9، پَتہٕ 11۔ یِتھَے کٔنۍ گۄڈٕنیتھ کوٚر مےٚ یَتھ ماینس 1، تَمہِ پَتہٕ کَرَس ماینس 3۔ یعنی گۄڈٕنیُک آڈ نیچرل نمبر چھُ 1، دوٚیِم چھُ 3، 3 پَتہٕ چھُ یِوان پَتہٕ بیٛاکھ 5۔ یِتھَے کٔنۍ وٕچھو أسۍ 99 والو 3، تَتہِ روٗد 96۔ 96۔ 96 منٛز والو وۄنۍ تیٚلہِ 3 پَتہٕ کُس یِوان؟ 5۔ 96 ییٚلہِ 5 والو، تَتہِ روٗدۍ 91۔ 91 والو وۄنۍ 5 پَتہٕ کُس ہیوٗ چھُ آڈ نیچرل نمبر یِوان؟ 7۔ 91 ییٚمہِ ساتہٕ بہٕ 7 والہٕ، تَتہِ روٗدۍ 84۔ تَتہِ روٗد 84۔ یَتھ 84س والہٕ بہٕ وۄنۍ 7 پَتہٕ کُس چھُ یِوان؟ 9۔ 5۔ ییٚتہِ روٗد 7۔ 75س والہٕ بہٕ وۄنۍ 9 پَتہٕ چھُ یِوان 11۔ ییٚتہِ روٗد 64۔ 64س والہٕ بہٕ اَمہِ پَتہٕ 11 پَتہٕ چھُ یِوان 13۔ تَتہِ روزِ 51۔ 51س والہٕ بہٕ 13 پَتہٕ چھُ یِوان بیٛاکھ آڈ نمبر 15۔ اَتہِ روزِ تیٚلہِ 11 نہٕ 5 تہٕ 6۔ ییٚتہِ روٗد 4، 4 نہٕ 1 تہٕ 3، ییٚتہِ روٗد 36۔ 36س والہٕ بہٕ 15 پَتہٕ چھُ یِوان بیٛاکھ، تَتہِ چھُ بیٛاکھ آڈ نمبر، سُہ چھُ 17۔ 36 ییٚمہِ ساتہٕ 17 والہٕ، تَتہِ روٗد 19۔ 17 پَتہٕ چھُ یِوان بیٛاکھ آڈ نمبر 19، سُہ یہِ 19 گژھِ اَتھ ماینس۔ وۄنۍ چھُ روزُن توٚتام کَر، یوٚتام یہِ وۄنۍ 0، توٚتام چھُ روزُن اَتھ آڈ نمبر رِپیٖٹِڈ سبٹریکٹ کران، یوٚتام یہِ واتہِ بَنہِ 0۔ گوٚو، أسۍ وٕچھو وۄنۍ، وۄنۍ کِتھ کٔنۍ وٕچھو أسۍ 100 کَمیُک سکوائر روٗٹ، 100 کَمیُک سکوائر چھُ یا 100ُک سکوائر روٗٹ کیٛاہ چھُ، سُہ وٕچھو أسۍ، اَسہِ کٔژ سٹیپ، کٔژَن سٹیپَن منٛز ووت یہِ 0۔ گۄڈٕنیُک سٹیپ چھُ اَتھ 100 وول 1، دوٚیِم سٹیپ چھُ 99 وٲلۍ ترٛےٚ، ترٛیٚیِم سٹیپ، ژوٗرِم سٹیپ، پوٗنٛژِم سٹیپ، شےٚ، ستھ، ٲٹھ، نَو تہٕ 10۔ گوٚو 10 سٹیپ کٔرۍ اَسہِ اَتھ، 10 سٹیپو پٮ۪ٹھ بَنیٛاو 0۔ گوٚو this is square root of 10۔ 100 square root چھُ، گوٚو روٗٹ 100 چھُ تیٚلہِ برابر 10۔ گوٚو 10th steps منٛز بَنیٛاو یہِ 0۔ گوٚو یہِ اَکھ میتھڈ گژھان رِپیٖٹِڈ سبٹرٛیکشن میتھڈ۔ تَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ میتھڈ اَکھ، یَتھ وَنان چھِ أسۍ پرٛایم فیکٹرایزیشن۔ یعنی اَکھ چھِ ہٮ۪کان أسۍ روٗٹ کٔڑِتھ کَمہِ سۭتۍ؟ یُس اَسہِ وٕنۍ کٔڑ رِپیٖٹِڈ سبٹرٛیکشن۔ اَمہِ پَتہٕ چھُ بیٛاکھ میتھڈ، یَتھ وَنان چھِ أسۍ پرٛایم فیکٹرایزیشن۔ Prime factorisation. Prime factorisation method یُس چھُ، سُہ یِتھ کٔنۍ چھُ، فار ایٚگزامپٕل، بہٕ لیکھَن ییٚتَتھ 729۔ 729۔ اَتھ کَڑٕ بہٕ پرٛایم فیکٹرایزیشن پرٛایم نمبرٕ سۭتۍ، یعنی اَتھ چھِ تِم فیکٹر کَرٕنۍ یِم پرٛایم آسَن۔ گۄڈٕ وٕچھو ساروی منٛز لۄکُٹ پرٛایم چھُ 2، 2 کَرنہِ یَتھ، یِتھ کٔنۍ یَتھ چھُ آڈ نمبر پوٚتُس بیٚیہِ اگر یِمَن ایڈ کَرو، یُس زَن سُہ یَتھ نہٕ 2 سۭتۍ گژھِ کینٛہہ، اس لیے باسان 9 زٕ کَتھ 7 گٔے 18، 1 8 2 9 گوٚو اَکھ گژھِ 3 سۭتۍ۔ 3 2s are 6، 3 آ اَکھ، بَنیٛاو 12، 3 4s are 12، 3 3s are 9۔ ترٛےٚ ژور ستھ زٕ گٔے نَو، بیٚیہِ گژھِ 3 سۭتۍ، 3 8s are 24، 3 1s are، ٲٹھ اَکھ گٔے نَو، بیٚیہِ گژھِ 3 سۭتۍ، 3 2s are 6، اَتہِ ہیٚرِ زٕ، یہِ بَنیٛاو 21، 3 7s are 21، ستھ زٕ گٔے نَو، بیٚیہِ گژھِ 3 سۭتۍ، 3 9s are 27، 3 3s are 9، 3 1s are 3۔ گوٚو، یُس یہِ 729 چھُ، اَمِچ پرٛایم فیکٹرایزیشن بَنیٛاو اَسہِ 3 ضربِ 3، یِم سٲری ضربِ 3 ضربِ 3 ضربِ 3 ضربِ 3۔ وۄنۍ چھُ اَسہِ مسلہٕ پرٛایم فیکٹرایزیشن ہٕنٛز جوڑٮ۪ن منٛز، یعنی یِم کَرو أسۍ وۄنۍ، کیٛازِ سُکیر چھُ آسان جوڑٮ۪ن سۭتۍ۔ تِکیٛازِ یُس یہِ 3 تہٕ 3 چھُ، یہِ گوٚو اَکھ جوٗڑ، 3 تہٕ 3 گٔے بیٛاکھ جوٗڑ، 3 تہٕ 3 گٔے بیٛاکھ جوٗڑ۔ گوٚو پرٛٮ۪تھ جوڑِ منٛز لیکھون أسۍ اَکھ اَکھ، ییٚمہِ جوڑِ منٛز لیکھون اَکھ 3، ییٚمہِ جوڑِ منٛز اَکھ 3، ییٚمہِ جوڑِ منٛز اَکھ 3۔ 3 3s are 9، 3s are 27۔ گوٚو یُس سُکیر روٗٹ آف 729 چھُ، یہِ ہسا سَمیو کَتھ برابر؟ 27۔ سَمیو 27۔ یہِ گٔے بیٛاکھ میتھڈ، یَتھ وَنان چھِ prime factorisation, prime factorisation method. اَمہِ پَتہٕ چھِ بیٛاکھ میتھڈ اَکھ، یَتھ أسۍ وَنان چھِ long division method. Long division method. Long division method یُس چھُ، تَتھ منٛز کِتھ کٔنۍ کَڑو أسۍ سُکیر روٗٹ؟ مثال، اَسہِ چھُ ییٚتٮ۪تھ 529، 529۔ گۄڈٕ یۄس لانٛگ ڈِوِجن میتھڈ چھُ کران، سُہ چھُ یِتھ کٔنۍ کران۔ یَتھ گژھان چھِ جورِ، یا یَتھ چھِ بار لگان پٮ۪ٹھٕ کِنۍ، یہِ چھُ بار، مطلب گوٚو یِمن یُس اَتھ یہِ یوٗنِٹس پلیس پٮ۪ٹھ آسہِ، تَتہِ پٮ۪ٹھ گژھِ بار سٹارٹ، یعنی جورِ بَنُن۔ گۄڈٕ جورِ گٔے، لوٚگ یَتھ پٮ۪ٹھ بار، اَسہِ بچا 1، اَسہِ بچا 1۔ یا فار ایٚگزامپٕل، یہِ ہسا آسہِ یہِ 52937۔ اَتہِ کَتھ پٮ۪ٹھ لَگہِ بار؟ گۄڈٕ لَگہِ یِمن دۄن پٮ۪ٹھ بار، پَتہٕ یِمن بیٚیہِ تہِ اوس اَسہِ بچا 5۔ یا اَتہِ زَن آسہِ یِمن 5293۔ یُتُے۔ تیٚلہِ بَنہٕ ہن یِم جورِ دُشوَے۔ یہِ بَنہِ یَتھ پٮ۪ٹھ بار، یَتھ پٮ۪ٹھ بار، تیٚلہِ اوس اَسہِ 52 کَرُن۔ گوٚو، اَسہِ چھِ کَرٕنۍ کٲم، یہِ اَسہِ لاسٹَس بَچان چھِ اَتھ جورِ کَرنہٕ سۭتۍ یا بار دِنہٕ سۭتۍ، أسۍ تہِ گژھِ گۄڈٕ 2 تہٕ 9، 9 2 گوٚو اَکھ لوٚگ اَتھ پٮ۪ٹھ بار، اَتھ لوٚگ 5، 5س پٮ۪ٹھ لوٚگ الگ بار۔ گوٚو، وۄنۍ وٕچھو أسۍ یہِ 5س کَرو أسۍ۔ اَسہِ چھِ ییٚمہِ سۭتۍ ییٚتہِ کَرو تَمہِ سۭتۍ، اگر أسۍ وٕچھو، یہِ کَمہِ سۭتۍ گژھِ ڈِوِزِبٕل، یہِ کَمہِ سۭتۍ چھُ ڈِوِزِبٕل؟ یا اگر 2 سۭتۍ کَرُن، 2 2s are گوٚو 4، 3 سۭتۍ کَرو، 3 3s are گوٚو 6، گوٚو زیادٕ، اس لیے کَرو أسۍ اَتھ 2 2s are، 2، یہِ یَتھ لیکھو، تی چھُ لیکھُن یَتھ۔ 2 2s are 4۔ پانٛژَن والو ژور، تَتہِ روٗد اَکھ۔ یُس یہِ 2 چھُ، یہِ گژھِ ڈبل، زٕ تہٕ زٕ گٔے ژور۔ یُس یہِ 29 چھُ، چوٗنٛکہِ اگر أسۍ وٕچھو ڈِوِجنَس منٛز، تَتھ منٛز چھِ أسۍ والان اَکہِ، اَکوے ڈِجِٹ ہٮ۪کان بہٕ وٲلِتھ۔ مگر یَتھ منٛز یُس یہِ چھُ، یَتھ منٛز چھُ آسان جوٗڑِ، یعنی یَتھ پٮ۪ٹھ بار لوٚگمُت چھُ، وَسان چھُ ہر ہسا بۄن، ییٚتہِ وَسہِ 29 بۄن۔ 2 گوٚو ڈبل، یہِ بَنیو 4۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ییٚتَتھ تہِ تہٕ ییٚتَتھ یہِ بَنہِ۔ گۄڈٕ وٕچھو أسۍ، اگر أسۍ وٕچھو، اوترٕ وَنیو مےٚ اَسہِ، یُس یہِ 9 چھُ، یہِ ہیٚکہِ گٔژھِتھ سُکیر کَمیُک؟ 3یُک، نَتہٕ چھُ اَسہِ، بیٚیہِ کَتھ چھُ 9 یا 7یُک، أکِس 7س سۭتۍ چھِ 9 نیران یَتھ یوٗنِٹس پلیس پٮ۪ٹھ۔ گوٚو یَتھ چھُ یا اَسہِ یِوان 7 نَتہٕ یی 3۔ أسۍ لیکھو، کَرو 3 سۭتۍ ٹرٛاے۔ 3 سۭتۍ، 3 3s are 9، 3 4s are 12۔ مۄکلے، اَتہِ گوٚو 0۔ گوٚو یُس سُکیر روٗٹ آف 529 چھُ، یہِ چھُ برابر کَتھ؟ 27۔ 3۔ یِم آسہٕ کینٛہہ میتھڈ ییٚمہِ سۭتۍ أسۍ ہٮ۪کان چھِ کٔڑِتھ سکویر روٗٹ۔ تہٕ یہِ ٲس کینٛہہ اِنٹرٛوڈَکشَن اَتھ square and square roots مُتعلِق، تہٕ یُس مےٚ اوترٕ کِس کلاسَس منٛز أڑ ہنا أزکِس کلاسَس منٛز تۄہہِ ووٚن۔ تہٕ اِنشاء اللہ وۄنۍ کَرو أسۍ برٛونٛہہ کُن سوال، تَتھ منٛز گژھِ اَسہِ کلیئر تمام، تَمہِ خٲطرٕ کوٚر اَسہِ کَنسیپٹ برونٛٹھٕے کلیئر۔ شُکریہ۔